امام حسن علیہ السلامن کوٚر نہٕ جنگ کِہیٖنۍ، جہاد کِہیٖنۍ تہِ نہٕ۔ امام حسین علیہ السلامس کۄس مجبوٗری پیٚیہِ، تٔمۍ کٔر جہاد یا تٔمۍ کوٚر قیام؟ اگر امام حسن علیہ السلامن صلح کرے، امام حسین علیہ السلامن کیازِ کوٚر نہٕ صلح؟ آیا یِم ٲسۍ نا پانہٕ ؤنۍ برادر زٕ؟ آیا یِم ٲسۍ نا بٲے بارٕنۍ زٕ؟ یا یتھ وقتس منٛز معاویہ خلیفہٕ اوس، امام حسین علیہ السلامن کیازِ کوٚر نہٕ تتھ وقتس منٛز قیام کِہیٖنۍ؟ تہٕ یہِ ووٚتھ ییٚمہِ ساتہٕ یزید آو، یزید بنیو خلیفہٕ، تہٕ امہِ پتہٕ کوٚر أمۍ أمِس خلاف قیام کیازِ؟ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زَن کینٛہہ سوالات یِم زَن مےٚ اولن تۄہہِ عزیٖزن درمیان عرض کٔرۍ کہِ یِم چھِ از بارہا اَسہِ تامَتھ واتان۔ مےٚ چھُنہٕ پتہ یِم اہلِ تسنن حضرات چھا اَسہِ سوزان، اہلِ تشیع برادر چھا اَسہِ سوزان، مےٚ چھُنہٕ پتہ چھُ کٕم سوزان، ولی بارہا چھِ یِم چیٖز اَسہِ تامَتھ واتان، یِم سوال اَسہِ تامَتھ واتان۔ تہٕ گاہے اوقات چھِ أکِس عام اِنسان سٕنٛدِس ذہنَس منٛز تہِ یِم سوالات پٲدٕ گژھان۔ کیازِ کوٚر نہٕ امام حسن علیہ السلامن قیام کِہیٖنۍ تہِ نہٕ؟ اگر امام حسین علیہ السلام اوس معاویہ سٕنٛدِس وقتس منٛز، أمۍ کیازِ کوٚر نہٕ قیام کِہیٖنۍ تہِ نہٕ؟ یُتھُے یزید آو خلافتس پٮ۪ٹھ، معاویہ ییٚمہِ دُنیا گوٚو، یزید آو، اَمے ساتہٕ کیازِ کوٚر امام حسین علیہ السلامن اتھ متعلق قیام؟ کیٛاہ دٔلیٖل گٔے اتھ منٛز؟ آیا ہُمہِ ساتہٕ اوس نا امام علیہ السلام، امام حسن علیہ السلام، تٔمۍ کیازِ کوٚر نہٕ قیام کِہیٖنۍ تہٕ امام حسین علیہ السلام ووٚتھ تہٕ أمۍ کوٚر قیام؟ اتھ خٲطرٕ گۄڈٕنیتھ اکھ حدیث پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد کرو أسۍ عرض، یُس امام حسن علیہ السلامس متعلق پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، یہِ فرزند میون چھُ سُہ اکھ فرزند یُس دۄن گروہن درمیان پانہٕ ؤنۍ صلح کرِ۔ سۭتی فرماوان بیٛاکھ اکھ حدیث پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، یُس زن تمام مسلمانن منٛز یہِ حدیث چھُ، یُس زن تمام مسلمان امہِ حدیثٕچ تائید کران چھُ، بے شک یہِ حدیث چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس نِش۔ سُہ گوٚو یہِ کہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھِ فرماوان، میٲنۍ زٕ فرزند امام حسن، امام حسین علیہ السلام چھِ پیشوا، یِم چھِ امام میانہِ اُمتٕکۍ۔ یِم چاہے صلح کٔرتن، یِم چاہے قیام کٔرتن، لُکن پزِ یِمن پتہٕ پتن روزُن۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد حدیث چھُ، یِم چاہے صلح کٔرتن، یِم چاہے قیام کٔرتن۔ والسلام، کتھ مۄکلے سٲنۍ أتی۔ أسۍ ہٮ۪کو نہٕ وۄنۍ اتھ چوٗن چرا یورٕ کٔرِتھ، کیازِ کوٚرُن قیام، کیازِ کوٚرُن نہٕ قیام کِہیٖنۍ تہِ نہٕ، اتھ ہٮ۪کو نہٕ أسۍ ؤنِتھ کِہیٖنۍ تہِ نہٕ۔ البتہ تاریٖخی کینٛہہ پہلو چھِ اَسہِ نِش، تاریٖخی کینٛہہ کتھ چھِ اَسہِ نِش کہِ امام حسن علیہ السلامن ییٚلہِ صلح کوٚر، تِمو کوٚر کینٛژھو وجوہاتو سۭتۍ۔ اگرچہِ بعضی روایت چھِ ونان کینٛہہ فوج اوس ییٚمۍ دھوکہٕ دیُت، سُہ ژوٚل تہٕ سُہ گوٚو معاویہ سۭتۍ رٔلِتھ۔ کینٛہہ چھِ ونان پونٛسہٕ کہِ ذٔریعہٕ گٔے تِم تِمن سۭتۍ رٔلِتھ۔ کینٛہہ چھِ ونان جان بچاونہٕ سۭتۍ وجہ۔ کینٛہہ وجوہات بنے ییٚمہِ کہِ وجہ سۭتۍ امام حسن علیہ السلامس پنُن فورس یُس زن اوس تٔمِس، پنُن لشکر اوس تٔمِس، سُہ ژوٚل تٔمِس نِش۔ کینٛہہ وجوہات بنے۔ امہِ پتن کوٚر امام حسن علیہ السلامن معاویہ سۭتۍ اکھ صلح نامہٕ۔ اتھ صلح نامس منٛز چھُ امام حسن علیہ السلام أمِس پنٕنۍ حکوٗمت دِوان، أمِس پنٕنۍ خلافت دِوان۔ ہمیشہِ چھُ اکھ چیٖز یاد تھاوُن، خلافت تہٕ امامت چھِ زٕ الگ الگ چیٖز۔ خلافت ہیٚکہِ نہٕ امامتس تام وٲتِتھ، اگرچہِ خلافت ہیٚکہِ یہِ معاویہس حوالہٕ کٔرِتھ، امامت ہیٚکہِ نہٕ معاویہس حوالہٕ کٔرِتھ۔ امام چھُ توتہِ امام حسن علیہ السلام۔ کیازِ؟ پیغمبر سُنٛد حدیث چھُ۔ أمۍ کٔر خلافت معاویہس حوالہٕ، مگر کینٛژن شرط و شروٗطن پٮ۪ٹھ، یتھ منٛز اکھ شرطا یہِ تہِ اوس کہِ بہٕ ہسا چھُس معاویہس حوالہٕ کران یہِ حکوٗمت اتھ شرطس پٮ۪ٹھ کہِ معاویہ کرِ دیٖنِ اسلامس پٮ۪ٹھ عمل۔ یہِ کینٛژھا حکوٗمت، یعنی یہِ کینٛژھا دیٖنِ اسلام ونان چھُ اتھ حکوٗمتس منٛز، خلافتس منٛز گژھِ آسُن، تتھ پٮ۪ٹھ پکنایہِ پنٕنۍ خلافت۔ اکھ شرطا اوس یہِ تہِ۔ بیٛاکھ شرطا اوس، یُس کینٛژھا سب و شتم امیر المؤمنین علیہ السلامس پٮ۪ٹھ گژھان چھِ، لعنتاً العیاذ باللہ، یِم امیر المؤمنین علیہ السلامس پٮ۪ٹھ گژھان ٲسۍ ممبرن پٮ۪ٹھ، سُہ گژھِ یُن بنٛد کرنہٕ۔ بیٛاکھ شرطا اوس، یُس مےٚ پتھ کُنتھ اکہِ لٹہِ عرض کوٚرمُت چھُ کہِ معاویہ نسا ہیٚکہِ نہٕ پانس پتن پنُن خلیفہٕ مقرر کٔرِتھ کِہیٖنۍ تہِ نہٕ، بلکہِ معاویہس چھِ پانس پتن امام حسن علیہ السلامس واپس یہِ حکوٗمت حوالہٕ کرٕنۍ، خلافت حوالہٕ کرٕنۍ۔ اگر نہٕ امام حسن علیہ السلام آسہِ کِہیٖنۍ، أمِس چھِ یہِ خلافت امام حسین علیہ السلامس حوالہٕ۔ یِتھَے کٔنۍ اتھ ٲسۍ 10 مورد، اتھ تقریباً 10 مورد، کینٛہہ روایت چھِ ونان ستھ مورد، کینٛہہ چھِ ونان 10 مورد۔ تہٕ 10 مورد ٲسۍ یِم اتھ منٛز لیکھنہٕ آے، یِمن پٮ۪ٹھ معاویہس عمل کرٕنۍ چھِ۔ اگرچہِ تِمن پٮ۪ٹھ عمل کرنہٕ آیہِ نہٕ کِہیٖنۍ تہِ نہٕ، ولی اکھ صلح نامہٕ اوس آمُت لیکھنہٕ، یتھ صلح نامس پٮ۪ٹھ امام حسن علیہ السلام اتھ رٲضی اوس۔ اگر امام حسن علیہ السلام رٲضی چھُ، امیُک مطلب چھُ امام حسین علیہ السلام چھُ اتھ پٮ۪ٹھ رٲضی۔ اگر امام حسن علیہ السلامن صلح کوٚر، امیُک مطلب چھُ امام حسین علیہ السلام سُنٛد تہِ چھُ یہِ صلح۔ اگر امام حسن علیہ السلام پننہِ ٲخرس وقتس تامتھ اتھ پٮ۪ٹھ قیام کوٚر نہٕ کِہیٖنۍ، امیُک مطلب امام حسین علیہ السلام تہِ کرِ نہٕ اتھ متعلق قیام کِہیٖنۍ تہِ۔ گوٚو امام حسین علیہ السلامن کوٚر نہٕ امہِ موٗجوٗبن اتھ وقتس منٛز قیام کِہیٖنۍ، کیازِ کہِ امام حسن علیہ السلامن اوس صلح کوٚرمُت۔ ییٚلہِ صلح کرنہٕ آو، اتھ منٛز ہیٚکہِ نہٕ وۄنۍ یہِ یورٕ قیام کٔرِتھ کِہیٖنۍ۔ اگر یہِ وۄنۍ یورٕ قیام کرِ ہا، گویا اورٕ میلہِ ہا بیٛاکھ اکھ تِمن پننہِ جایہِ، کیٛاہ چھِ اتھ ونان تتھ، قوت، طاقت پننہِ جایہِ۔ تِم ونہٕ ہن یِمنٕے مُسلمانن، "ہے وٕچھِو سا، راتھ ٲسۍ یِم نامہٕ گنٛڈان، پانسٕے چھِ یِم خلاف گژھان تہٕ وۄنۍ آیہِ پانے آز جنگ کرنہٕ۔" امہِ موٗجوٗبن اوس امام حسن علیہ السلام خاموش صلح کٔرِتھ، تہٕ امام حسین علیہ السلامن تہِ تُج نہٕ آواز معاویہ سٕنٛدِس وقتس منٛز کِہیٖنۍ۔ امام حسین علیہ السلامن تہِ کوٚر نہٕ قیام معاویہ سٕنٛدِس وقتس منٛز کِہیٖنۍ۔ وۄنۍ کیازِ گوٚو امام حسین علیہ السلام مجبوٗر؟ کیٛاہ دٔلیٖلہ گٔے امام حسین علیہ السلامس؟ یہِ کوٚر معاویہ أمۍ سٕنٛدِس، یزید سٕنٛدِس وقتس منٛز کوٚر أمۍ قیام۔ اتھ چھُ وجہ۔ گۄڈٕنیتھٕے ووٚن مےٚ، یُس یہِ صلح نامہٕ لیکھنہٕ آو، اتھ منٛز آیہِ کینٛہہ شرط لیکھنہٕ، یتھ منٛز اکھ شرط یہِ تہِ اوس، معاویہ کرِ حکوٗمت اسلام کٮ۪ن قانوٗنن تحت۔ اگرچہِ یہِ اسلام کٮ۪ن قانوٗنن تحت پکان اوس نہٕ کِہیٖنۍ، ولی پرٛٮ۪تھ أکِس کتھِ اوس دِوان اسلامٕچ رنگت۔ ظٲہِرن اوس اسلٲمی ہاوان یِمن لُکن۔ بنو امیہ اوس یِہوٚے۔ بنو امیہ اوس یی کران، لُکن منٛز اوس اکھ کتھ تراوان، مگر کِتھ کٔنۍ اوس تراوان، یِمن ٲس پتہ کہِ اکھ مُسلمان ہیٚکہِ تِتھ کٔنٮ۪تھ مٲنِتھ کتھ، ییٚلہِ بہٕ اتھ ٹچ اسلامس سۭتۍ دِمہٕ۔ یِم ٲسۍ اسلامس سۭتۍ ٹچ دِوان، لُکن منٛز تراوان، لُکھ ٲسۍ کران قبوٗل۔ گوٚو لُکن اوس باسان ظٲہِرن یہِ چھُ اَسہِ اسلام ونان، مگر اوس نہٕ اسلام کِہیٖنۍ تہِ ظٲہِرن۔ ولی یُتھُے معاویہ ییٚمہِ دُنیا گُزریو، ییٚمہِ دُنیا درٛاو، یہِ اوس تیٖتِس کالس ظٲہِرن کم از کم اسلامس پٮ۪ٹھ عمل کران۔ ولی یُتھُے أمۍ سُنٛد فرزند أمۍ پانس پتہٕ پنُن خلیفہٕ بنوو، أمۍ پھُٹروو کیٛاہ؟ أمۍ پھُٹروو صلح نامہٕ۔ کیٛاہ صلح نامس منٛز اوس آمُت لیکھنہٕ؟ معاویہ ہیٚکہِ نہٕ پانس پتہٕ پنُن فرزند مقرر کٔرِتھ کِہیٖنۍ تہِ۔ گوٚو یُتھُے أمۍ پنُن فرزند بنوو، أمۍ سٕنٛدِ طرفہٕ پھُٹ صلح نامہٕ۔ یپٲرۍ چھِ یِم یزید، ییٚمِس مُتعلِق سارنٕے پتہ چھُ یزید کیٛاہ چھُ۔ أمۍ کوٚر نہٕ خٲلی کربلہُک واقعہٕ یوتن کِہیٖنۍ تہِ نہٕ، کربلاہس پتن کٔرۍ أمۍ واریاہ زیادٕ واقعہٕ۔ یہِ چھُ سُہ یزید ییٚمۍ ترٛٮ۪ن دۄہن خٲطرٕ تمام اموال، زن و مرد لُکن پٮ۪ٹھ حلال کٔرۍ، نیٖرِو سا، یہِ کینٛژھا تۄہہِ خۄش کریو تہِ کٔرِو۔ ناموٗسس سۭتۍ گِنٛدنٲیِن ترٛٮ۪ن دۄہن، ییٚمِس ییٚمِس سۭتۍ کیٛاہ خۄش کرِ تہِ کٔرِن۔ یہِ چھُ سُہ یزید ییٚمۍ خانہ کعبہ زول، ییٚمۍ خانہ کعبہس پٮ۪ٹھ حملہٕ کوٚر۔ یہِ چھُ سُہ یزید۔ گوٚو أمۍ سٕنٛدۍ کار و کرتوٗت یِم ٲسۍ، یِم ٲسۍ نہٕ سارنٕے نِش ژوٗرِ کِہیٖنۍ، یِم ٲسۍ سارنٕے پتہ یہِ کیٛاہ چھُ۔ اتھ زمانس منٛز سُہ اکھ نفر یُس حلالس حرام کرِ، حرامس حلال کرِ، سُہ اکھ نفر بارسس یُن، سُہ اکھ نفر پنُن خلیفہٕ بناوُن، سُہ اکھ نفر جانشین بناوُن پنُن، امہِ وقتہٕ امامس علیہ السلامس پٮ۪ٹھ چھُ فرض سپدان سُہ کرِ اتھ مُتعلق قیام۔ گرٕ چھُ تٔمِس سۭتۍ کانٛہہ مت ؤتھتن کِہیٖنۍ، مگر أمِس چھُ قیام کرُن۔ گوٚو یہِ گوٚو وجہ کہِ امام علیہ السلامن وُچھ، یُس نفر بٕتھِ کھڑا چھُ، یہِ چھُ سُہ نفر یُس حرامس حلال کران چھُ تہٕ حلالس حرام کران چھُ۔ یہِ بنووُکھ اکھ وزیٖر، یہِ بنووُکھ اکھ جانشین، یا صلح نامہٕ آو پھٕٹران، صلح نامہٕ پھُٹ، امہِ پتن چھُ حق امام علیہ السلامس، یہِ ہیٚکہِ قیام کٔرِتھ۔ یہِ گوٚو وجہ، ییٚمہِ کہِ وجہ سۭتۍ امام علیہ السلامن ہُتھ وقتس منٛز، معاویہ سٕنٛدِس وقتس منٛز قیام کوٚر نہٕ کِہیٖنۍ، بلکہِ یزید سٕنٛدِس وقتس منٛز قیام۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔